ٹاٹھیو بچو، آز پرو أسۍ پٲٹۍ کیوٚمیُک دوٚیِم حصہٕ۔ ؤلِو پرو۔ یٲگی مادٕ چھےٚ ترٛاوان تُلہٕ کُلِس پٮ۪ٹھ ٹھوٗل تہٕ سِوۍ مادٕ کیٚمۍ چھِ ترٛاوان ٹھوٗل بنٛد کمرس منٛز۔ اَتہِ چھُ کاغذ آسان وہرٲوِتھ ترٛاونہٕ آمُت تہٕ مادٕ پٲٹۍ کیٚمۍ چھِ أتھۍ کاغذس پٮ۪ٹھ ٹھوٗل ترٛاوان۔ یِم ٹھوٗل چھِ ساینسی طریٖقہٕ موٗجوٗد یِوان تھاونہٕ۔ نَوِ ؤری ییٚلہِ تُلہٕ کُلٮ۪ن گُتُل پَن چھُ درٛامُت آسان، یِم ٹھوٗل چھِ یِوان وُشنیرَس تھاونہٕ۔ 10 دۄہَن پھاہ لٔگِتھ چھِ یِمو منٛز کرٛیٖلۍ ہِوۍ گۄڈٕ روٗپ نیرٕنۍ ہٮ۪وان۔ 2-3 دۄہَن تام ییٚلہِ سٲری گۄڈٕ روٗپ نیران چھِ، یِمَن چھِ نیُک نیُک کٔرِتھ تُلہٕ پَن ترٛاونہٕ یِوان۔ کھٮ۪و کٔرِتھ چھِ یِم وارٕ وارٕ بٔڑۍ گژھان۔ پرٛٮ۪تھ 6-7 دۄہہِ چھِ یِم کرٛۆژھ ترٛاوان۔ اکھ تُلہٕ پٲٹۍ کیوٚم چھُ ترٛاوان پننہِ سٲرسٕے وٲنٛسہِ منٛز 3-4 پھِرِ کرٛۆژھ۔ 30 پٮ۪ٹھ 35 دۄہَن سٮ۪ٹھاہ کھٮ۪و کٔرِتھ چھُ پرٛٮ۪تھ کانٛہہ پٲٹۍ کیوٚم ٲسہٕ کِنۍ لال ترٛاوان تہٕ پانَس أنٛدۍ أنٛدۍ گۄژھ ہٮ۪وان ییرٕنۍ۔ گۄژھ ییرنَس چھُ أمِس کیٚمِس 24 گٲنٛٹہٕ لگان۔ ییٚمہِ گۄژِ چھےٚ ٹوٗکرٮ۪ن منٛز سوٚمبراونہٕ پتہٕ وہرٲوِتھ یِوان تاپس ترٛاونہٕ۔ تاپھ دِنہٕ سۭتۍ چھُ گۄژِ منٛز موٗجوٗد کیوٚم مران۔ وارٕ پٲٹھۍ تاپناونہٕ پتہٕ چھِ گۄژھ تُلِتھ یِوان تھاونہٕ۔ اَمہِ پتہٕ چھِ گۄژھ کارخانس منٛز واتناونہٕ یِوان۔ اَتہِ چھِ مُختٔلِف مِشیٖنو ذٔریعہٕ یِمن گۄژن مُختٔلِف مرحلو کٔڑِتھ یِمو نِش پٲٹۍ پن حٲصِل یِوان کرنہٕ۔ أتھۍ پٲٹِس چھِ قٕسما قٕسم پلو پۄشاک ووننہٕ یِوان، مِثالے شال، رُمالہٕ، کلہٕ ؤلیُن، دوٗتہٕ، شلوار قمیٖض، ٹوپہِ، ڈورِ تہٕ مہرِنٮ۪ن ہٕنٛدِ خٲطرٕ سوٗٹ بیترِ۔ کٔشیٖرِ ہٕنٛز ریشم تہٕ اَتھٕ بنیمٕتۍ چیٖز چھِ سٮ۪ٹھاہ مشہوٗر۔ سرینگرٕ چھُ راج باغ علاقس منٛز اکھ بوٚڑ کارخانہٕ، یَتھ عام لوٗکھ ریشم خانہٕ وَنان چھِ۔ ریشم صنعت گٔیہِ گۄڈٕ چیٖنَس منٛز شروٗع۔ تِم تہِ ٲسۍ تُلہٕ پٲٹۍ کیٚمۍ رَچھان۔ تُلہٕ پٲٹۍ کیٚمۍ چھِ أکِس ؤرِیَس منٛز نَوٮ۪ن تُلہٕ پٲٹۍ کیٚمٮ۪ن ہُنٛد اَکُے پوٗر کَڑان۔ پٲٹۍ کیٚمٮ۪ن ہٕنٛز ضروٗریات چھِ أکِس ؤرِیَس منٛز زٕ ترٛےٚ پوٗر کَڑان۔ تُلہٕ پٲٹۍ کیٚمۍ سٕنٛز ریشم چھِ باقٕے ریشمو نِش سٮ۪ٹھاہ جان آسان۔ اَوَے چھِ کٔشیٖرِ منٛز سرکٲرۍ تہٕ غٲر سرکٲرۍ تُلہٕ کُلۍ نرسٔریہِ لاگنہٕ آمژٕ۔ تُلہٕ کُلۍ نٔوراونہٕ خٲطرٕ چھِ کٔشیٖرِ ہُنٛد آب و ہوا سٮ۪ٹھاہ جان۔ سرکارن چھِ تُلہٕ کُلۍ ژٹنس پٮ۪ٹھ پابنٛدی لٲجمٕژ۔ کٲنٛسہِ زن آسہِ پننِس زٔمیٖنس منٛز تہِ تُلہٕ کُل، تس تہِ چھُنہٕ سُہ ژٹنس اِجازت، تِکیازِ ریشم صنعتس پٮ۪ٹھ چھُ ساسہٕ بٔدٮ۪ن لوٗکن ہُنٛد اوزکہٕ پکان تہٕ تُلہٕ کُلۍ چھِ اَمہِ صنعت ہٕنٛز بُنیاد۔ تُلہٕ کُلٮ۪ن رٲچھ راوَٹھ کرنہٕ خٲطرٕ تہٕ کُلہم پٲٹھۍ ریشم صنعتس ترقی دِنہٕ باپتھ نٔوۍ طریٖقہٕ تہٕ نٔوۍ وَتہٕ ژھارنہٕ خٲطرٕ چھُ سٲنِس رِیاستَس منٛز اکھ اختیار وول محکمہٕ کٲم کران۔ پٲٹۍ کیٚمۍ رَچھن وٲلِس چھِ کِرم کش وَنان۔ کِرم کش چھُ سٮ۪ٹھاہ محنت کران۔ اَمہِ پتہٕ وٕچھو أسۍ کینٛہہ لفظ تہٕ یِہِنٛدۍ معنی۔ لفظ چھُ پوٗر، اَمیُک معنی چھُ اَکی ساتہٕ پٲدٕ گژھن وٲلۍ، مثلاً ٹھوٗلہٕ پوٗر، پوٗتۍ پوٗر، پُر چھۄکھ۔ بیٛاکھ لفظ چھُ کلہٕ ؤلیُن، اَمیُک معنی چھُ ٹوٗپۍ، ییٚمہِ سۭتۍ کلہٕ ولنہٕ یی۔